السلام علیکم، آز بناوو أسۍ ملاے کُلفی۔ شہرٕ ہری سنگھ ہائی سٹریٹ چھِ اکھ مزٕدار ملاے کُلفی بنان۔ أسۍ کرو آز کوٗشِش کہِ أسۍ بناوو تِژھٕے ملاے کُلفی تہٕ اتھ منٛز کرو أسۍ تِم چیٖز استعمال یِم اَسہِ گری چھِ آسان۔ تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ أزِچ ملاے کُلفی پسنٛد تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ مےٚ زول گیس، گیسَس پٮ۪ٹھ تھاوٕ بہٕ تٲو تہٕ تایہِ منٛز ترٛاوٕ بہٕ یہِ دۄدٕ کپ اکھ۔ أکِس دۄدٕ کپس بناوو أسۍ پانٛژھ ملاے کُلفی تہٕ یتھ منٛز ترٛاوٕ بہٕ یہِ سبٕز ٲلہٕ پاوڈر اوٚڑ چمچہٕ تہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ یتھ یہِ کھنٛڈٕ چمچہٕ زٕ تہِ۔ کھنٛڈ کوٗتاہ چھُو تُہۍ کھٮ۪وان، تَمی حساب ترٛٲیِو تُہۍ۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ یتھ یہِ ہوٚکھ دۄدٕ پاوڈر زٕ چمچہٕ۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت فُل تہٕ أسۍ رلاوہون أسۍ وۄنۍ یہِ صحیح پٲٹھۍ، دِمہوس کھلن کھلن تہٕ یوٗت کال نہٕ وۄنۍ یتھ گرٛٮ۪کھ یِیہِ۔ گرٛٮ۪کھ یِتھُے تھاوو أسۍ یہِ لوٚت تہٕ وۄنۍ ترٛاوو أسۍ ییٚتٮ۪ن یتھ ڈرٛاے فرٛوٗٹ کینٛہہ۔ کَولہِ منٛز چھِ مےٚ نِمٕتۍ کینٛہہ کاجوٗ، کینٛہہ بادام تہٕ بیٚیہِ کینٛہہ پِستہٕ تہٕ یِمن بناوو أسۍ مِکسی جارس منٛز پاوڈر گۄڈٕنٮ۪تھ تہٕ پاوڈر بنٲیِتھ ترٛاوو أسۍ یہِ ییٚتھۍ دۄدس منٛز۔ تہٕ تَلہٕ چھُ گیس وۄنۍ لوٚت تہٕ أسۍ رلاوو بیٚیہِ یہِ صحیح پٲٹھۍ تہٕ کرہون أسۍ یہِ لٔتھسٕے پٮ۪ٹھ تیار۔ یہِ گژھِ وۄنۍ یہِ دۄد نٮ۪صٕف گژھُن، مطلب اَسہِ ترٛایو اکھ کپ تہٕ یَتھ گژھِ وۄنۍ اوٚڑ کپ شرٛپُن تہٕ بیٚیہِ مۄٹہِ پتہٕ یہِ، تِکیازِ اَتھ ترٛوو اَسہِ ہوٚکھ دۄد تہِ بیٚیہِ ڈرٛاے فرٛوٗٹ تہِ۔ تہٕ کرہون أسۍ وۄنۍ یہِ تیار۔ وٕچھ حظ، یہِ گوٚو وۄنۍ تیار۔ تہٕ اَمہِ پتہٕ کرو أسۍ گیس بنٛد تہٕ یہِ تٲو والو أسۍ بۄن کُن تہٕ کرہون أسۍ یہِ ٹھنڈٕ۔ وٕچھِو حظ، کیُتھ موٚٹ گوٚو وۄنۍ یہِ۔ یُتھُے موٚٹ گژھِ یہِ روزُن۔ اَمہِ پتہٕ أنۍ مےٚ یہِ آیس کرٛیٖم مولڈ۔ یِم آیس کرٛیٖم مولڈ بننو تۄہہِ بازرٕ کُنہِ تہِ جایہِ۔ وٕچھِو حظ، یَتھ چھِ آسان پٮ۪ٹھٕ ٹھنڈ تہِ تہٕ یہِ آیس کرٛیٖم بیٹر ترٛاوٕ بہٕ وۄنۍ ییٚتھۍ منٛزٕے۔ وٕچھِو حظ، کیُتھ موٚٹ موٚٹ گوٚو یہِ۔ یِژھٕے کنسسٹنسی گٔژھِ یَتھ روزٕنۍ۔ زیادٕ توٚن چھُنہٕ یہِ تھاوُن کینٛہہ۔ تہٕ اَسہِ بَنے یَتھ پانٛژھ آیس کرٛیٖمہٕ۔ تہٕ یَپٲرۍ گٔے اَسہِ تٲو تہِ خٲلی، تہٕ وۄنۍ تھاوو أسۍ پٮ۪ٹھٕ یَتھ یہِ ٹھنٛڈ۔ یَتھ ٹھنٛڈَس چھِ آسان آیس کرٛیٖم لوٗڈ تہِ اورَے سۭتۍ، تہٕ ییٚمہِ سۭتۍ پَتہٕ یہِ اَصٕل پٲٹھۍ چھِ نیران تہِ۔ تہٕ أسۍ تھاوو وۄنۍ یہِ فریزرَس منٛز۔ فریزرَس منٛز تھاوو أسۍ یہِ 6 ٹُو 7 گھنٹہٕ۔ تہٕ 6 ٹُو 7 گھنٹہٕ گٔژھِتھ کَڑو أسۍ یہِ فریزرٕ منٛز نٮ۪بر۔ یَپٲرۍ چھُ مےٚ پٔتلَس منٛز اوٚنمُت آب تہٕ آبَس منٛز ترٛاوہون یہِ، یُتھ یہِ أنٛدرٕ یَلہٕ ہیوٗ گژھِ، تِکیٛازِ یہِ چھُ آسان ہارڈ گوٚمُت۔ تہٕ اَمہِ پَتہٕ کھولہوکھ أسۍ یہِ۔ وٕچھِو حظ، یہِ نیرِ وۄنۍ پانَے۔ زبردست ملاے کُلفی بَنے اَسہِ، ماشاء اللہ۔ تہٕ أسۍ کَڑہوکھ یِم اَکہِ اَکہِ تہٕ تھاوہوکھ یَتھ پلیٹَس پٮ۪ٹھ۔ گوٚو یہِ اَکھ، یہِ گٔے اَسہِ دوٚیِم تہٕ یہِ گٔے اَسہِ ترٛیٚیِم۔ بیٚیہِ تہِ چھِ اَسہِ زٕ۔ آیس کرٛیٖم چھِ سانہِ وۄنۍ تیار۔ اَسہِ سۭتۍ چھُ محمد حبیل خان صٲب۔ تُل حظ اَکھ تہٕ کٔرِو حظ ٹیسٹ۔ وٕچھِو حظ کیُتھ چھِ گٔمٕژ سٲنۍ آیس کرٛیٖم۔ بسم اللہ۔ واریاہ مَزٕ۔ اَصٕل چھا؟ ٹیسٹی چھا؟ بہٕ تہِ وٕچھِ کِژھ چھِ گٔمٕژ۔ بسم اللہ۔ زبردست۔ واریاہ مزٕدار۔ چھُ برفی ہُنٛد آیس کرٛیٖم بناوُتھ ژےٚ۔ اچھا۔ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزِچ ملاے کُلفی پسنٛد آمٕژ۔ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو ونان اَسہِ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ انشاءاللہ أسۍ سَمکھو بیٚیہِ کینٛژھن مزٕدار ریسِپیَن سۭتۍ۔ تُہۍ تھٲیزیو پنُن خیال، بِہِو رۄبَس حوالہٕ۔